بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران زِ یہِ ویٖڈیو وٕچھزیو ٲخرَس تانٮ۪تھ۔ تہٕ ییٚمہِ ویٖڈیوُک مقصد چھُنہٕ ہرگِز یہِ زِ یہِ ویٖڈیو چھُ کٲنٛسہِ خلاف، یا ییٚمہِ ویٖڈیوُک مقصد چھُنہٕ ہرگِز یہِ کہِ کٲنٛسہِ ہٕنٛز دِل آزٲری کرو، مگر ییٚمہِ ویٖڈیوُک مقصد چھُ صرف یہِ کہِ أسۍ کرو پننِس معاشرس منٛز اصلاح۔ ؤلِو، یہِ ویٖڈیو کرو سٹارٹ۔ بسم اللہ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس اُمید کران تُہۍ سٲری ٲسِو بخیر و عافیت سان۔ ولادت با سعادت امام حسین علیہ السلام چھُ، بہٕ چھُس تۄہہِ سارنٕے ہٕنٛدِس خدمتس منٛز مبارک باد پیش کران۔ یِتھ کٔنۍ زن پیغمبر صٲبن فرمو، بسم اللہ الرحمن الرحیم، "انی تارک فیکم الثقلین کتاب اللہ و عترتی۔" پیغمبر صٲب چھُ فرماوان زِ مےٚ ہسا ترٛٲے تۄہہِ درمیان زٕ چیٖز، اکھ اہل بیت علیہ السلام، بیٚیہِ قرآن کریم۔ مگر افسوس چھُ گژھان مےٚ آز یتھ وقتس منٛز تِمن آرگنایزیشنن پٮ۪ٹھ، تِم پانس پانس بجہِ بجہِ تنظیٖم یِم ونان چھِ پننِس پانس، افسوس چھُ مےٚ تِمن گژھان یِمو زن اہل بیت علیہ السلام ییٚتہِ رٔٹمٕتۍ چھِ مگر قرآن چھُکھ نہٕ روٚٹمُت کِہیٖنۍ۔ وۄنۍ ؤنِو تُہۍ کِتھ کٔنۍ؟ تُہۍ وٕچھِو کۭتیاہ پوسٹر چھِ أسۍ بناوان، کۭتیاہ پوسٹر چھِ وٕنکیٚس۔ یعنی صُبحس تہِ چھِ کانفرنس، کٲلۍ کٮ۪تھ تہِ چھِ کانفرنس، کٲنٛسہِ چھِ کٲجِس تھٲومٕژ کانفرنس، کٲنٛسہِ چھِ شامن تھٲومٕژ کانفرنس، بیادِ امام حسین علیہ السلام، بیادِ اہل بیت علیہ السلام۔ ہاں، بہتریٖن پروگرامات چھِ۔ مداح خوان چھُ تۄہہِ بُلٲومٕتۍ، شعراء چھُ تۄہہِ، شعراء کرام چھُ تۄہہِ بُلٲومٕتۍ، اتھ منٛز چھِ تۄہہِ علماء کرام بُلٲومٕتۍ، بہتریٖن گوٚو۔ لیکن قرآن کتہِ چھُ؟ قٲری سُنٛد ناو کیازِ نہٕ؟ کیٛاہ أسۍ چھِنا تیٚلہِ تِمے لوٗکھ یِہنٛدِس بارس منٛز پیغمبر صٲب پگاہ ونہِ قیامتہٕ دۄہ، "یا رب ان قومی اتخذوا هذا القرآن مہجورا"؟ یِم چھِ سُے قوم یِمو زن قرآن تھوٚو مہجوٗر۔ اَسہِ چھُنہٕ برداشت گژھان أکِس قٲری سُنٛد ناو پوسٹرس پٮ۪ٹھ لیکھُن، سُہ قٲری یُس زن خداوندِ متعال سُنٛد کلام پرِ۔ یہِ چھُ افسوس گژھان مےٚ تِمن بجن بجن تنظیٖمن پٮ۪ٹھ، یِم پننِس پانس چھِ بجہِ بجہِ تنظیٖم ونان، یِم زن وٕنکیٚس یتھ کٔشیٖرِ پٮ۪ٹھ چھِ روٗل کران، مگر تِہنٛدٮ۪ن پوسٹرن منٛز چھُنہٕ أکِس قٲری سُنٛد تہِ ناو آسان کینٛہہ۔ بہٕ ونہٕ نہٕ ہرگز میون ناو گژھِ آسُن، فلٲنۍ سُنٛد ناو گژھِ، میٲنِس بٲے سُنٛد ناو گژھِ آسُن، نہ، بلکہِ تُہۍ وٕچھِو، یِمن تنظیٖمن چھِ پانس قٲری۔ یِم تہِ ییٚتہِ بجہِ بجہِ تنظیٖم چھِ، یِمن چھِ قاری، یِمن منٛز چھِ صلاحیت، یِمن بچن منٛز چھِ صلاحیت، یِم ہٮ۪کن قرآن پٔرِتھ۔ تُہۍ کیٛازِ چھِو نہٕ یِہُنٛد ناو اتھ پوسٹرس پٮ۪ٹھ لیکھان؟ ییٚلہِ زن تُہۍ مداح خوان سُنٛد ناو چھِو لیکھان، ییٚلہِ زن تُہۍ شٲعرن ہُنٛد ناو چھِو لیکھان، ییٚلہِ تُہۍ علماء کرامن ہُنٛد ناو چھِو لیکھان، یُس یہِ قرآنن کُم گۄناہ کٔرۍ؟ تُہۍ چھِو یعنی قرآن ترٛاوان الگ، اکھ قٲری ترٛاوان الگ، زن تہِ چھِی نہٕ یہِ۔ مےٚ ؤنۍ تو، یتھ مجلس منٛز نہٕ قرآن آسہِ، یتھ مجلس منٛز نہٕ، محفلہِ منٛز نہٕ قرآن آسہِ، سۄ مجلس کتھ لگہِ؟ اہل بیت علیہ السلامو دیُت پنُن زُو امے خٲطرٕ تاکہِ أسۍ پرو قرآن۔ جناب فاطمہ زہرا سلام اللہ علیہا ونان، مےٚ چھُ تُہُنٛد یہِ پسند دُنیاہس منٛز زِ تُہۍ کٔرِو تلاوتِ قرآن۔ مگر اَسہِ چھُنہٕ برداشت گژھان أکِس قٲری سُنٛد ناو کھالو أسۍ پوسٹرس پٮ۪ٹھ۔ أسۍ اگر بڈگٲمِچ کتھ کرو، بڈگٲمِس منٛز چھِ واریاہ قٲری، یِتھ کٔنۍ قاری مشرف صٲب یا باقٕے قٲری چھِ، یا أسۍ کرو یپٲرۍ یُس زن ہرِ نارا چھِ، امِچ کتھ کرو، اتہِ چھِ أسۍ قاری اعجاز حسین، یِم زن چھِ تتہِ، یِم ہٮ۪کن بہتریٖن تلاوت پٔرِتھ۔ یِتھے کٔنۍ زن گونِچ کتھ کرو، گونِس منٛز چھِ کینٛہہ قٲری، یِتھے کٔنۍ کرو ماگمٕچ کتھ، ماگمس منٛز چھِ سٲنۍ بچہِ، یِمن منٛز ٹیلنٹ چھِ قٲری تلاوت کرُن۔ یِتھے کٔنۍ سرینگرس منٛز چھِ کینٛہہ بچہِ، یِم زن تلاوت ہٮ۪کن کٔرِتھ۔ مگر أسۍ چھِنہٕ موقعے دِوان۔ یِتھ کٔنۍ چھِ بیٖرو سایڈَس چھِ قاری بشارت صٲب چھِ یا باقٕے، یِتھَے کٔنۍ چھِ باقیَن جایَن چھِ قٲری۔ ہاں، أسۍ کیٛازِ چھِنہٕ یِمَن موقعہٕ دِوان؟ مےٚ ؤنۍ تو تُہۍ، اگر یِمَن قٲریَن ہُنٛد ناو أسۍ لیکھو نہٕ پوسٹرَس پٮ۪ٹھ، یہِ سون بَچہٕ وٕچھِ صُبحَس یہِ پوسٹر، یہِ دَپہِ ہے، اَتھ پٮ۪ٹھ چھِ لیکھِتھ مداح خوان سُنٛد ناو، اَتھ پٮ۪ٹھ چھِ لیکھِتھ شٲعرٕ سُنٛد ناو، اَتھ پٮ۪ٹھ چھِ علماء کرام سُنٛد، یا چھُ مےٚ عٲلِم بَنُن، یا چھُ مےٚ مداح خوان بَنُن، یا چھُ مےٚ بَنُن شٲعر۔ بہٕ چھُس نہ شٲعرَن خلاف وَنان، نہ چھُس بہٕ مداح خوانَن، نہ علماء کرامَن۔ ہاں، یہِ چھُ بہتر سارنٕے ہُنٛد ناو کھالُن، مگر أکِس قٲری سُنٛد ناو کیٛازِ چھِنہٕ أسۍ کھالان؟ اَتٮ۪تھ کیٛازِ چھُو تُہۍ یہِ، اَتھ ہٮ۪کو یِتھ کٔنۍ ؤنِتھ، تُہۍ کیٛازِ چھِو اَتٮ۪تھ قرآنَس سۭتۍ مذاق کران؟ افسوس چھُ مےٚ گژھان تِمن اِنسانن پٮ۪ٹھ یِم زن دیٖنٕچ تبلیٖغ چھِ کران، مگر قرآنس چھِنہٕ لول بران کِہیٖنۍ۔ ییٚلہِ زن چھِ سانٮ۪ن بچن منٛز ٹیلنٹ قرآن پرنُک، تُہۍ کیٛازِ چھِو نہٕ أمِس بچہٕ سُنٛد پوسٹرس پٮ۪ٹھ ناو کھالان؟ گوٚو یتھ مجلس منٛز نہٕ قرآن گژھِ، گوٚو اگر أسۍ قرآنس سۭتۍ روزو نہٕ کِہیٖنۍ، سانٮ۪ن محفلن منٛز گژھِ اہلِ بیتن ہُنٛد ذِکر، مگر قرآنٕچ تلاوت یی نہٕ کرنہٕ کِہیٖنۍ۔ زٲنۍ زیو، سُہ چھُ یِہوٚے زِ پیغمبر صٲبن ترٛایہِ زٕ چیٖز اَسہِ منٛز، مگر اَسہِ روٚٹ اَکُے، اَسہِ ترٛوو اَکھ أتی۔ گوٚو ؤنِو، أسۍ چھا کامیاب کِنہٕ نہ؟ ہرگز نہٕ، أسۍ چھِنہٕ پننہِ زندگی منٛز کامیاب۔ سانہِ زندگی منٛز چھِ اسی لیے یِم مشکلات یِوان۔ اہل بیت علیہ، امام زین العابدین علیہ السلام اوس آسان تلاوت پران خوٗبصوٗرت آوازِ منٛز۔ پتہٕ اگر تپٲرۍ آسہِ ہے کانٛہہ گُزران، تٔمِس اگر پانس پٮ۪ٹھ بوج آسہِ ہے، واریاہ زیادٕ تہِ اوس تٔمِس بوج آسان پننِس شانن پٮ۪ٹھ، سُہ اوس آسان سُہ بوج ہٮ۪تھ رُکِتھ، پتہٕ اوس آسان امام زین العابدین علیہ السلام سٕنٛز خوٗبصوٗرت آوازِ منٛز تلاوت بوزان۔ سٲنۍ بچہِ کِتھ کٔنۍ بنن قٲری؟ ییٚلہِ أسۍ یِمن موقعہٕ دِمو، ییٚلہِ أسۍ یِہُنٛد ناو پوسٹرن پٮ۪ٹھ کھالو۔ گوٚو أسۍ چھِنہٕ کھالان کِہیٖنۍ۔ میٛٲنۍ گُزٲرِش چھِ تۄہہِ تمام، خاص کر لوٗکن ہٕنٛز، لوٗکھ دِن اَتھ پٮ۪ٹھ زور، والدینن دِن اَتھ پٮ۪ٹھ زور، تہٕ باقٕے یِمن تنظیٖمن ہُنٛد، یِم زن پننِس پانس چھِ بوٚڑ بوٚڑ ناو دِوان، بجہِ بجہِ تنظیٖم چھِ یتھ سانہِ کٔشیٖرِ منٛز، ماشاء اللہ، گژھن تہِ آسنہِ، لیکن اتھ سۭتۍ سۭتۍ گژھن یِم پرٛٮ۪تھ کٲنٛسہِ سۭتۍ انصاف کرٕنۍ، یِم گژھن قرآنس سۭتۍ تہِ انصاف کرٕنۍ، یِم گژھن مداح خوانن سۭتۍ تہِ، شٲعرن سۭتۍ تہِ، علماء کرامن سۭتۍ تہِ انصاف کرٕنۍ۔ مےٚ چھِ اُمید انشاءاللہ یہِ ویٖڈیو آسیو تۄہہِ پسنٛد آمُت، پننٮ۪ن دوستن تام کٔرۍزیو شیئر تہٕ یہِ واتنٲیزیو تِمن تمام تنظیٖمن تام یِم زن پوسٹر چھِ بناوان لیکن قٲری سُنٛد ناو چھِنہٕ کھالان کِہیٖنۍ، تِمن تام واتنٲیزیو یہِ ضروٗری۔ یہِ اگر أسۍ قرآن ترٛوو مہجوٗر، أسۍ چھِنہٕ تیٚلہِ پننہِ زندگی منٛز کامیاب کِہیٖنۍ۔ والسلام عليكم ورحمة الله وبركاته.